السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس تِتھِس واقعس متعلق کتھ کرن وٲلۍ۔ انسان چھُ گۄڈٕنیتھ منٛدچھان یہِ ونُن تہِ۔ دوستو، ستو نفرو کیٛاہ کوٚرُکھ أکِس کورِ سۭتۍ، یُس زن معصوم اوس، 14 ؤرِش۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ دوستو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیازِ کہِ امہِ سۭتۍ چھِ دوستو تۄہہِ تام پوٗرٕ انفارمیشن واتان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، اکھ کوٗر، أمۍ سٕنٛز ایج چھِ ٲسمٕژ 14، یہِ چھِ درٛامٕژ مارکیٹ ژیٖرۍ أکِس نفرس سۭتۍ، یُس اکھ بٔڑ انسان چھُ اوسمُت، أمِس سۭتۍ درٛامٕژ بایکہِ پٮ۪ٹھ مارکیٹ۔ یُتھُے یہِ بایکہِ پٮ۪ٹھ چھِ ؤژھمٕژ بۄن، اتہِ چھِ آمٕتۍ أکِس گاڑِ منٛز، یِم چھِ ستھ نفر، تِمو چھِکھ یہِ رٔٹمٕژ تہٕ نِمٕژ کوٚت تام۔ بہٕ چھُس یہِ منٛدچھان وننس، یعنی یِمو کیٛاہ چھُکھ أمِس سۭتۍ کوٚرمُت، أمِس معصوم کورِ سۭتۍ، ییٚمہِ سٕنٛز ایج 14 چھِ ٲسمٕژ۔ یِم چھِ ٲسمٕتۍ شےٚ ستھ نفر، یِمو چھُکھ أمِس سۭتۍ ریپ کوٚرمُت۔ یہِ چھِ بڑٕ دُکھٕچ خبر۔ وۄنۍ ٲسِو تُہۍ سونٛچان، یہِ واقعہ کتہِ سپدیو؟ یہِ واقعہ سپدیو ہندوستانس منٛز، یعنی راجستھان ایریاہس منٛز۔ فی الحال چھِ دوستو پولیسن اتھ سلسلس منٛز کٔرمٕتۍ ترٛےٚ لڑکہٕ اریسٹ۔ فی الحال چھِ اتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، کٲنٛسہِ پٮ۪ٹھ مہ کٔرِو آز بروسہٕ۔ چھِنہ ونان، آز چھِ کورِ، ہُہ چھُ مےٚ فرینڈ یا یہ میرا بھائی ہے، بہٕ گژھٕ أمِس سۭتۍ یور، مےٚ چھُ أمِس پٮ۪ٹھ 100% بروسہٕ۔ بروسہٕ مہ کٔرِو کٲنٛسہِ پٮ۪ٹھ، بروسہٕ ییٚمِس پٮ۪ٹھ کرو، سُے چھُ لاسٹس دوستو دھوکہٕ دِوان۔ باقی دوستو، پننِس پانس ٲسۍزیو تھاوان ہٮ۪س۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔